یِم زٲژ تہٕ قبیٖلہٕ چھِو نہٕ تُہنٛدِ خٲطرٕ معیار کینٛہہ۔ یُتھ نہٕ پنٕنۍ برادری کٔرِہُن مُتٲثِر، یُتھ نہٕ انسٲنیت کٔرِہُن زٲژن منٛز تہٕ قبیٖلن منٛز معیار کہِ طور تقسیٖم، یِم چھِو نہٕ معیار کینٛہہ، یہِ چھو پہچان۔ مگر افسوس، از چھُ کٔشیٖرِ اندر ذات بنیمٕژ معیار۔ از چھِ زٲژن دِوان پریارٹی، از چھِ قبیٖلن دِوان پریارٹی۔ تتہِ اوس وننہٕ آمُت، پریارٹی دیٖزیو دیٖنس تہٕ اخلاقس۔ دیٖن چھُ از ثانوی درجُک، اخلاق چھُ از ثانوی درجُک۔ از چھُ وٕچھان قبیٖلہٕ چھا بوٚڑ، ذات چھا تھٔز۔ رۄب دپان، ذات چھنہٕ مےٚ بنٲومٕژ معیار کینٛہہ، مےٚ چھُ معیار بنوومُت دیٖن تہٕ تقویٰ۔ دیٖن تہٕ دیٖندار کٔرزِہون پنُن بچہِ مقرر، دیٖندار کٔرزِہون پنٕنۍ بچی مقرر۔ ییٚلہِ کوٗر ژھانٛڈنہِ گٔژھِو، تتہِ کیٛاہ وٕچھِو؟ ولدینہا فاظفر بذات الدین تربت یداک۔ ژور چیٖز چھُکھ سوسایٹی اندر کورِ ہٕنٛدۍ وٕچھنہٕ یِوان۔ ژورو منٛز اگر ترٛےٚ آسن کمٕے، لا بأس فیہ، تنکح المرأة لأربع، لمالہا ولجمالہا ولحسبہا۔ أمِس خاتوٗن سۭتۍ چھُ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ اکھ چھُ وٕچھان أمۍ سُنٛد مال، بیٛاکھ چھُ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی، بیٛاکھ چھُ وٕچھان أمۍ سُنٛد حسب و نسب، ولدینہا۔ أمِس کورِ سۭتۍ چھُ یِوان أمۍ سُنٛد دیٖن وٕچھِتھ تہِ کیٛاہ کرنہٕ؟ نکاح۔ بہٕ پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، چھُسو گوٚبرٕ مٲلِس مشورٕ دِوان۔ بہٕ تہِ چھُس کورِ مول، مےٚ دِوان مشورٕ محمد رسول اللہ صلی اللہ علیہ وسلم، فاظفر بذات الدین۔ ہتا گوٚبرٕ مالیا، شکل ٲسِن کمزور، مال ٲسِن کمزور، حسب و نسب ٲسِن کمزور، مگر بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس یہِ مشورٕ دِوان، ترجیح دِزِ دیٖندٲری۔ ییٚلہِ دیٖندٲری ترجیح دِکھ، تربت یداک، چانٮ۪ن اتھن کرِ خاک آلوٗد پروردگار۔ سُہ کیٛاہ گوٚو؟ برکت کری نکاحٕچ عطا ذاتِ پاکہِ حضرت اللہ۔ گرس یی شوٗب، گرٕ بنی خوشحال، زندگی بنی پرسکوٗن، زندگی بنی دیندار، گرٕ بنی دیندار، ییٚلہِ دیندار کوٗر اندر ژانہِ ہن۔ مگر ہاے افسوس، أسۍ گٔے تیٖتۍ پننہِ اصلہٕ نِش دوٗر۔ از چھِ 18 پارٕ آسان کورِ حفظ کٔشیٖرِ منٛز۔ کٔژ پارٕ؟ پتہٕ چھِ ونان گوٚبرٕ مٲلِس، کوٗر ہسا وٕچھی مےٚ، تٔمِس چھِ 18 پارٕ حفظ، الحمدللہ۔ چھیا برابر دی؟ یہِ چھُ ونان گوٚبرٕ مول، مےٚ کیٛاہ پھۄکھ تٲویٖز چھا دیاناوُن؟ مےٚ کیٛاہ ضروٗرت چھِ؟ مےٚ گژھِ آسُن ہُہ چیٖز تہٕ یُس تُہۍ از وٕچھان چھِو، ییٚمہِ سۭتۍ سانٮ۪ن گرن ہُنٛد ماحول گوٚو تباہ تہٕ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهنيء، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیا لیکھی ادنیٰ اُمتی اکھ نعتِ محمد۔ کیا لیکھی ادنیٰ اُمتی اکھ نعتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ مونُتھ ژےٚ خدا توتہِ ما پرٛاوکھ پنٕنۍ منزل۔ مونُتھ ژےٚ خدا توتہِ شرط چھِ منزلس اتباع محمد، لازم شرط چھِ منزلس اتباع محمد۔ دین مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ دین مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ قرآن مقدس تہٕ بیٚیہِ ارشاد محمد۔ قرآن مقدس تہٕ بیٚیہِ ارشاد محمد۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان، مگر للنٲوۍ قرآنن مگر حجرات محمد۔ للنٲوۍ قرآنن مگر حجرات محمد۔ کیٛاہ کیٛاہ نہٕ ہٲوِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲوِتھ۔ کیٛاہ کیٛاہ نہٕ ہٲوِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲوِتھ۔ ہوٗرِتھ ہیٚکیٛاہ انسان احسان محمد؟ ہوٗرِتھ ہیٚکیٛاہ انسان احسان محمد؟ اعلیٰ تہٕ ارفع بعد خدا ذات محمد صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ تسبیحات، تہلیلات، تمجیدات، درود و سلام، درود و رحمت، درود و عظمت، سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سٕنٛدِس بچھیمتِس رویہِ زمین کِس أکِس ٹُکرس پٮ۪ٹھ چھِ أسۍ بعد نماز مغرب مجلس نکاحس منٛز وٕنکیٚنس جمع۔ ساروٕے برٛونٛہہ منٛگو أسۍ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز دعا، رۄب کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت پروردگار۔ یتھ مجلس منٛز، یتھ گامس منٛز یِم بیمار، تِمن کٔرِن شفایہِ کاملہ۔ اللہ تعالیٰ کٔرِن سٲنِس قرضس نکھٕ ووٚتھ۔ یۄس ملتٕچ ناو وٕنکیٚنس کشکولس اندر، سانہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ یِم کورِ بالغ، تِمن کٔرِن نیک جوڑٕ عطا۔ یِم بے اولاد، تِمن کٔرِن اولادِ صالح عطا۔ نرِ مزوٗرن، تٲشِر پیشن، مُلٲزِم پیشن، نانگارن، زمیٖندارن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ طلبا تہٕ طالباتن کٔرِن کامیاب۔ یِم اسہِ دٲنِستہٕ نادٲنِستہٕ گۄناہ گٔمٕتۍ زندگی منٛز، سانٮ۪ن کبیرہ صغیرہ گۄناہن کٔرِن مغفرت پروردگار۔ آمین۔ ترٛےٚ نۄقطہٕ چھِ ییٚمہِ مجلس ہٕنٛدۍ قابلِ وضاحت۔ گۄڈنیُک نۄقطہٕ چھُ، یتھ مجلس منٛز چھِ أسۍ سٲری بحالتِ ایمان، بحالتِ اسلام۔ اتھ پٮ۪ٹھ پرو أسۍ اللہ تعالیٰ ہس کُن شُکر۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ کیازِ کامیٲبی ہُنٛد گۄڈنیُک شرط چھُ ایمان تہٕ اسلام۔ تُہۍ سٲری چھِو گوٚبرۍ زانن وٲلۍ، بہٕ پاو یادٕے یوت۔ ربن کوٚر سورہ شریفس منٛز بیان قسم ہٲیِتھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ والعصر، قسم چھُم زمانُک، قسم چھُم زمانُک۔ ان الانسان لفی خسر، بے شک سٲری انسان چھُ خسارس اندر، نقصانس اندر، گاٹس اندر۔ الانسان دٔپِتھ گوٚو العموم، یِم چھِ سٲری، اولین و آخرین۔ وۄنۍ اگر نقصان نِش بچہِ کانٛہہ، سُہ کُس چھُ؟ الا الذین آمنوا۔ امہِ نقصان نِش بچنہٕ خٲطرٕ چھُ گۄڈنیُک شرط، یہِ گژھِ آسُن با ایمان، یہِ گژھِ آسُن۔ یِہوٚے ایمان چھُ کورِ مٲلِس تہِ، گوٚبرٕ مٲلِس تہِ، ونن وٲلِس تہِ، بوزن والٮ۪ن تہِ عطا کوٚرمُت ربِ کائناتن۔ ییٚمِس یہِ ایمان دیُت ربن، سُے چھُ سرمایہ دار، سُے چھُ امیر، سُے چھُ لکیسٹ ون، سُے چھُ رچسٹ ون، ییٚمِس یہِ ایمان کوٚر عطا ربِ کائنات۔ کیازِ؟ ایمان چھُ کامیٲبی ہُنٛد گۄڈنیُک شرط، کامیٲبی ہُنٛد بُنیٲدی شرط۔ اوے ٲسۍ سٲنۍ اسلاف ہمیشہ پننِس ربس کُن روزان شُکر گُزار، ثنا خواں۔ کتھ پٮ۪ٹھ؟ پروردگارا، ژےٚ چھُتھ سون سیٖنہٕ کھوٗلمُت۔ أسۍ چھا پرن وٲلۍ رضیت باللہ ربا؟ وُنہِ پوٚر شام نماز، تۄہہِ تہِ آسہِ ترٛیٚیہِ لٹہِ پوٚرمُت، مےٚ تہِ پوٚر ترٛیٚیہِ لٹہِ۔ پوٚر نا؟ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ کیازِ؟ ذاق طعم الایمان۔ ارتھکیو مسلمانو، ایمانُک مزٕ لوٚب تٔمۍ، من رضی باللہ ربا، یُس رٲضۍ میون رب چھُ حضرت اللہ جل جلالہ جل شانہ، میون پالن ہار، میون رزق رسا، میون مشکل کشا، میون حاجت روا، میون پٲدٕ کرن وول، مےٚ یٲری کرن وول، مےٚ پتھر پیٚمتِس تھوٚد تُلن وول، مےٚ بیمارس شفا سوزن وول، مےٚ بے اولادس اولاد دِنہٕ وول، مےٚ لاچارس لاچارگی دوٗر کرن وول، مےٚ غریبس غربت کاسن وول۔ ذاتِ پاکِ حضرت اللہ۔ ذاق طعم الایمان، مزٕ لوٚبوٕ تٔمۍ ایمانُک۔ یِتھ پٲٹھۍ وُنۍ اَسہِ چایہِ کپ چیوٚو، تۄہہِ آسہِ چوٚمُت، بتہٕ پھوٚل کھٮ۪مو، اَتے چھُ مزٕ لگان۔ یِم اَسہِ ٹیسٹ بڈس چھِ یَتھ زیٚوِ پٮ۪ٹھ تھٲومٕتۍ رۄبن، چھِنہ؟ زیٚوِ پٮ۪ٹھ، یِمو سۭتۍ أسۍ ٹیسٹ چھِ لبان۔ یہِ چھُ ظٲہری کھٮ۪ن، مگر یُس یہِ روحٲنی چھُ، اتھ تہِ چھُ مزٕ لگان۔ کمہِ سۭتۍ؟ من رضی باللہ ربا۔ ایمانُک مزٕ چھُ تٔمِس گژھان حٲصِل، یُس رٲضۍ میون رب چھُ حضرت اللہ۔ چونکہ ایمانس تہِ چھِ شےٚ ارکان، تۄہہِ سارنٕے چھُ معلوم۔ بہٕ چھُس صرف یاد پاون وول۔ بہٕ چھُس نہٕ طالب علم علاوٕ کِہیٖنۍ، بہٕ چھُس اکھ لۄکُٹ طالب علم۔ البتہ پاو بہٕ یاد۔ یاد کیٛاہ چھُ پاوان؟ ایمانس چھِ شےٚ ارکان۔ گۄڈٕنیُک رُکُن کیٛاہ چھُس؟ الایمان باللہ۔ گۄڈٕ گژھِ آسُن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ گۄڈٕ گژھِ آسُن کٔمِس پٮ۪ٹھ ایمان؟ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ اللہ تعالیٰ ہس پٮ۪ٹھ کیٛاہ گژھِ ایمان آسُن؟ سُے چھُ خالق برحق، سُے چھُ مالک برحق، سُے چھُ مدبر اعلیٰ، سُے چھُ منتظم اعلیٰ، سُے چھُ رزق رسا، سُے چھُ مشکل کشا، سُے چھُ حاجت روا۔ ییٚمہِ ساتہٕ یہِ کتھ فکرِ تٔر، فرماوان محمد رسول اللہ، صلی اللہ علیہ وسلم، امی مسلمانن لوٚب ایمانُک مزٕ، یُس روزِ میون رب چھُ حضرت اللہ، یُس نہٕ اورٕ یورٕ چھُ أمِس ربس بغٲر بیٚیہِ کٲنٛسہِ کُن پنٕنۍ معاملات تہٕ پنٕنۍ مسائل کران پیش۔ أمِس لۄکُٹ معاملہٕ چھا یا بوٚڑ معاملہٕ چھا؟ أمِس بٮ۪مارِ ہُنٛد معاملہٕ چھا یا قرض دٲری ہُنٛد معاملہٕ چھا؟ أمِس چھُ قرآنِ مجیٖد ونان، "قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير۔" ییٚلہِ تُہۍ گوٚبرۍ میٲنۍ ڈیٖپلی سیٖرت پٔرِو، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، تتہِ چھُ ہٲیِتھ دعا اوس منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تِمن ٹٲٹھۍ دعا ٲسۍ، تِمن دعاہن منٛز چھُ اکھ دعا یہِ تہِ، اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ رب العالمین، چانہِ دربار چھُے دعا منگان، سوال کران۔ سوال کرن وول کُس؟ محمد رسول اللہ۔ زارٕ پار کرن وول کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ چھِ سی منگان، مےٚ کٔرۍ زِ ہدایتہٕ سۭتۍ مالا مال۔ گۄڈٕنیتھ ٲسۍ منگان ہدایت نبی اکرم صلی اللہ علیہ۔ گۄڈٕنیتھ گژھِ مسلمانس میلُن ایمانُک ہدایت، اسلامُک ہدایت۔ تہٕ اتھ اندر چھُ گۄڈٕنِچ کتھ، أمِس گژھِ آسٕنۍ معرفت رب۔ کیٛاہ گژھٮ۪س آسٕنۍ؟ معرفت رب۔ أمِس گژھِ آسُن فکرِ توٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚمِس رب چھُ فکرِ تران، أمۍ سۭتۍ چھُ ایمانٕچ مٹھاس گژھان حٲصِل۔ من رضي بالله ربا، ایمان لوٚب تٔمۍ آرتھٕکۍ مسلمانن، یُس روزِ میون رب چھُ حضرت اللہ۔ بہٕ چھُس نہٕ بیٚیہِ کٲنٛسہِ نِش جُکن وول، بہٕ چھُس نہٕ بیٚیہِ کٲنٛسہِ منگن وول، بہٕ چھُس نہٕ بیٚیہِ کٲنٛسہِ ماوا تہٕ ملجا زانان۔ میون ماوا، میون ملجا چھُ صرف ذاتِ پاکہِ حضرت اللہ۔ کیازِ تٔمی چھُ ووٚنمُت، بہٕ چھُس مالک الملک، دِوان چھُس بادشاہیت ییٚمِس یژھان چھُس تہٕ تٔمِس، نِوان چھُس بادشاہیت ییٚمِس یژھان چھُس تہٕ تٔمِس، دِوان چھُس عزت ییٚمِس یژھان چھُس تہٕ تٔمِس، کران چھِسن ذلیل یُس یژھان چھِسن تہٕ سُہ۔ بیدک الخیر، چٲنۍسٕے اتھس اندر چھُ سورُے خیر۔ انک علی کل شیء قدیر، ژٕے رب چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاوان، طاقت تھاوان۔ بیٚیہِ کٲنٛسہِ چھُنہٕ طاقت۔ طاقتہٕ وول چھُ صرف ذاتِ پاکہِ حضرت اللہ۔ باقٕے چھِ أسۍ سٲری کمزور۔ امہِ کمزوری ہُنٛد اوس کران اعتراف پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعاہن منٛز یِم مےٚ اکھ دعا ووٚن، دوٚیِم دعا، اللہم انی ضعیف فقوینی۔ اے میانہِ معبودِ برحق، بہٕ محمد صلی اللہ علیہ وسلم چھُے اعتراف کران، بہٕ چھُس چٲنِس دربارس منٛز ضعیف۔ طاقت میلِم تیٚلہِ، ییٚلہِ طاقت دِیَم ذاتِ پاکہِ حضرت اللہ۔ ذاک طعم الایمان من رضی باللہ ربا۔ ایمانُک مزٕ لوٚب تٔمۍ یُس خۄش، یُس رٲضۍ، میون رب چھُ حضرت اللہ جل جلالہ جل شانہ۔ وبالاسلام دینا۔ میون دیٖن، دیٖن گوٚو وے آف لائف، دیٖن گوٚو کمپلیٹ وے آف لائف، مکمل ضابطۂ حیات۔ اب مجھے کسی اور طرف نظر اٹھانے کی نہ اجازت ہے، نہ ضرورت ہے۔ میرے لیے وہی پیغام کافی و شافی ہے، میرے لیے وہی ہدایت کا پیغام جنت تک پہنچانے والا ہے۔ یُس ہدایتُک پیغام نٲزِل کوٚر ربن دۄن صورتن منٛز، أکِس چھِ ونان وحی جلی، بیٚیِس چھِ ونان وحی خفی۔ یہِ چھُ اسلام۔ اسلام چھُ دۄن چیٖزن ہُنٛد مجموعہ، اکھ گوٚو وحی متلو، بیٚیہِ گوٚو وحی غیر متلو۔ بہٕ چھُس رٲضۍ، میانہِ خٲطرٕ چھُ مکمل ضابطۂ حیات سُہ پیغام یُس ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ اندر چھِ عقائد، أتھۍ اندر چھِ عبادات، أتھۍ اندر چھِ معاملات، أتھۍ اندر چھِ اخلاقیات، أتھۍ اندر چھِ معاشرت، أتھۍ اندر چھِ سیاست، أتھۍ اندر چھِ انڈیویجولی تہِ سولوشن، أتھۍ اندر چھُ کلیکٹیولی تہِ سولوشن، أتھۍ اندر چھُ ریجنل پرابلم تہِ سالو، أتھۍ اندر چھِ نیشنل پرابلم تہِ سالو، أتھۍ اندر چھِ انٹرنیشنل پرابلم تہِ سالو، أتھۍ اندر چھُ تمام مسائلن ہُنٛد حل۔ اب مجھے ادھر ادھر جانے کی اجازت نہیں ہے، میرے لیے بس وہی پیغام کافی و شافی ہے، یُس پیغام سوٗز ربن وحی جلی تہٕ وحی خفی ہٕنٛدِس صورتس منٛز برذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانن نسخہٕ واریاہ آزمٲوۍ، کرنجلہِ پونٛسہٕ سپدُس۔ زمانن نسخہٕ واریاہ آزمٲوۍ، کرنجلہِ پونٛسہٕ سپدُس۔ یہِ چھُ کٲشُر نعت خوان ونان، کرنجلِس منٛز ہٮ۪کوا آب کٔرِتھ جمع؟ یِہوٚے مثال دِوان۔ دپان، اگر تُہۍ امہِ پیغامہٕ نٮ۪بر درٛایِوٕ، یہِ گوٚو کرنجلِس منٛز آب جمع کرُن، گژھیا؟ چھُ عالمس بس امنٕچ ضمانت، چھُ عالمس بس امنٕچ ضمانت، کردارِ آن سرور صلی اللہ علیہ وسلم۔ پتہٕ پتہٕ پکو سٲری پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ تٔتھۍ منٛز چھُ فلاح۔ بقولِ خالد دوٚپُن، خیرے کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیس، بہرِ حصولِ جنت، پتہٕ پتہٕ پکُن چھُ نبیس۔ کِتھ پٲٹھۍ پکو؟ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیس۔ اگر پکو از، خاندر ٲسۍتن یا غم ٲسۍتن، لاگُن ٲسۍتن یا کڑُن ٲسۍتن، کھیوٚن ٲسۍتن یا چیوٚن ٲسۍتن، زینُن ٲسۍتن یا مینُن ٲسۍتن، تولُن ٲسۍتن یا خرچاوُن ٲسۍتن، شۄنٛگُن ٲسۍتن یا بیدار ٲسۍتن گژھُن، أسۍ پکو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ پتہٕ پتہٕ۔ بس یِہوٚے چھُ کامیٲبی ہُنٛد راز۔ یی چھُ پرٛٮ۪تھ کٲنٛسہِ بٲیِس پیغام۔ کیٛاہ؟ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ اگر یژھان چھُکھ دُنیٲوی کامیٲبی، اگر یژھان چھُکھ اُخروی کامیٲبی، تیٚلہِ مےٚ پتہٕ پتہٕ پٔکۍ زِ نہٕ کینٛہہ۔ بہٕ کُس چھُس؟ میون مٲنۍ زِ نہٕ، میون مٲنۍ زِ تیٚلہِ، ییٚلہِ میٲنۍ وتھ، ییٚلہِ میٲنۍ کتھ آسہِ رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٕ پتہٕ پتہٕ پککھ، بہٕ پکہٕ پتہٕ پتہٕ، تیٚلہِ کیٛاہ ونان نعت خوان؟ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ از کیٛاہ دٔلیٖل؟ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ اکھا دپان یپٲرۍ پٔکِو، بیٛاکھا دپان یپٲرۍ پٔکِو، اکھا دپان یہِ فکر اپنٲیِو، بیٛاکھا دپان یہِ فکر اپنٲیِو۔ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز، رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ یی چھُ خطبہ نکاح۔ یہِ بنوو مےٚ تمہیٖد، یی چھُ خطبہ نکاح۔ ذاک طعم الایمان من رضی باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ آرتھٕکۍ مُسلمانہ، ییٚلہِ خانٛدر آسی، ژٕ کٔرۍ زِ پتہٕ پتہٕ پکنٕچ کوٗشِش اسلامس، پیغمبر اسلام صلی اللہ علیہ وسلمس۔ دُنیا ونہِ ہُہ رسم کٔرِو، یہِ رسم کٔرِو، دُنیا ونہِ ہُہ رٮ۪واج اپنٲیِو، یہِ رٮ۪واج اپنٲیِو، مگر دٔپزٮ۪س، بہٕ چھُسی متبع، بہٕ چھُسی فالوور، بہٕ چھُسی اوبیڈنٹ، بہٕ چھُسی پتہٕ پتہٕ پکن وول۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ مانے تیٚلہِ چون مشور، بہٕ مانے تیٚلہِ چٲنۍ کتھ، ییٚلہِ سۄ رلان آسہِ اسلامس تہٕ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ تِم چھِنہٕ مےٚ نمازِ ہٕنٛدی اوت رہبر، تِم چھِنہٕ مےٚ روزدٲری ہٕنٛدی اوت رہبر، تِم چھِنہٕ مےٚ زکوٰۃ تہٕ حج کی اوت رہبر، تِم چھِ مےٚ in every step of life, in every respect of life, in all departments of human activities, Muhammad sallallahu alaihi wasallam is like a hero. میون ہیرو، یُس بہٕ فالو چھُسن کران، یُس میون قدوہ، یُس میون آئیڈیل، سُہ چھُ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو چھُنہٕ مےٚ پرٕ تھوٚومُت، ییٚلہِ خاندر آسہِ، ژٕ کِتھ پٲٹھۍ کرکھ، ژٕ کِتھ پٲٹھۍ وۄتھکھ، ژٕ کِتھ پٲٹھۍ کرکھ پنٕنۍ خوشی پیش۔ بہٕ چھُس نہٕ کُنہِ معاملس اندر انہِ گٹہِ منٛز ترٛوومُت نبی اکرم صلی اللہ علیہ وسلم ہن۔ تِمو فرمو مےٚ شرح سنہ کہِ حوالہٕ، لقد ترکتکم علی المحجۃ البیضاء لیلھا کنہارھا لا یزیغ عنھا من بعدی ہالک۔ مےٚ ترٛوومکھ تتھ وتہِ پٮ۪ٹھ ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپہٕ نپہٕ کروٕنۍ۔ میٲنِس اُمتیس چھَنہٕ انہِ گٔٹ کُنہِ جایہِ۔ مگر از یۄس أسۍ حالت چھِ، سانٮ۪ن خاندرن پٮ۪ٹھ چھُنہٕ یِوان اسلام نظرِ، پیغام اسلام نظرِ کینٛہہ۔ کیازِ أسۍ چھِ فکری طور آمٕتۍ ہائی جیک کرنہٕ، سٲنۍ فکر چھِ آمٕژ ہائی جیک کرنہٕ۔ تِمو چھُ ووٚنمُت، یِم گژھن فکری یلغارٕکۍ شکار گژھٕنۍ، مگر رۄب پاوان خطبہ نکاحس منٛز یاد، یا ایھا الذین آمنو، دۄشوے چھِو، کورِ مول تہِ با ایمان، گوٚبُر مول تہِ با ایمان، ونن وول تہِ با ایمان، بوزن وٲلۍ تہِ با ایمان۔ پروردگارا، یِہوٚے ایمان پوشنٲوزِ ٲخری لمحس تام۔ آمین۔ دپان چھُکھ رۄب، اتقوا اللہ حق تقاتہ۔ اے دشمن ہا چھُے خطرناک۔ تٔمۍ ہا چھُے کوٚرمُت وعدٕ، ییٚلہِ سُہ رب العالمینن پننہِ دربارٕ رجیم کوٚر پیش۔ رجیم کیٛاہ گوٚو؟ ریجیکٹ کوٚر پننہِ دربار۔ ییٚلہِ تٔمۍ رب العالمین سٕنٛدِس حُکمس کوٚر عدل بدل، عدولی، حُکم عدولی کٔرٕن، ییٚلہِ تٔمِس وننہٕ آیاو، اسجدوا لآدم فسجدوا الا ابلیس، کر آدم صٲبس برونٛہہ کنہِ سجدٕ، یہِ چھُ رۄب سٕنٛدِس حُکمس کرُن سجدٕ، مگر تٔمۍ کوٚر ابا واستکبر۔ رب العالمینن فرمووُس، ژٕ نیر وۄنۍ ییٚتہِ، فإنک من الرجیم، ژٕ گوکھ وۄنۍ ریجیکٹڈ ون، ژٕ گوکھ مردود۔ تٔمۍ کیٛاہ ووٚن؟ قال رب انظرنی الی یوم یبعثون۔ پروردگارا، وۄنۍ دِزِ مےٚ مہلت، یوٚتام ژٕ دوبارٕ پنٕنۍ بندٕ کرِہکھ قبرو منٛز زندٕ، توٚتام دِزِ مےٚ کیٛاہ؟ زندگی۔ توٚتام تھٲیزِ مےٚ زندٕ، توٚتام مٲرزِ نہٕ مےٚ۔ قال انک من المنظرین۔ گژھ سا، ژےٚ گٔیی توٚتتھ تامتھ مہلت، ژٕ کیٛاہ کرکھ؟ أمۍ کیٛاہ ووٚن؟ قال فبعزتک لأغوینہم اجمعین۔ دانا گوٚبرۍ، بینا گوٚبرۍ۔ أمۍ ووٚن، قال فبعزتک، رۄبا، مےٚ چھُ چانہِ عزتُک قسم۔ ییٚلہِ شیطانس پیوٚو قسم ہاونٕچ ضروٗرت، تٔمۍ کٔمۍ سُنٛد ہوو؟ ییٚلہِ از کٲشُر ہاوان قسم، یہِ کیٛاہ ہاوان؟ کۄٹھِچ دٕرٕے، ماجہِ ہٕنٛز دٕرٕے، مٲلۍ سٕنٛز دٕرٕے، پھلٲنۍ سٕنٛز دٕرٕے۔ ییٚلہِ شیطانن ہوو قسم، تٔمۍ کٔمۍ سُنٛد ہوو؟ قال فبعزتک لأغوینہم اجمعین۔ پروردگار، مےٚ چھُ چانہِ عزتُک قسم، یِم تھاوکھ نہٕ بہٕ آن the track, یِم کرکھ بہٕ ڈی ٹریک، یِمن دِمہٕ بہٕ دھوکہٕ۔ مزٕ چھُ ییٚلہِ خاندر آسہِ، أنِہُن گٮ۪ون وول، أنِہُن گٮ۪ون واجِنۍ، کٔرِو ڈیکوریشن، کٔرِو زوٗل، دِیِو لڑکن تہٕ لڑکین امہِ دۄہ بے حیٲیی ہُنٛد موقعہٕ، بے شرمی ہُنٛد موقعہٕ۔ سانٮ۪ن خاندرن پٮ۪ٹھ چھُ آسان شیطٲنی اعمال، شیطٲنی کردار، شیطٲنی حرکات۔ یہِ کُس چھُ کرناوان؟ ابلیس۔ تٔمۍ چھُ ووٚنمُت، بہٕ تھاوکھ یِم ہمیشہِ انہِ گٹہِ منٛز۔ مگر رۄب دپان، اتقوا اللہ حق تقاتہ، کھوٗژِ زِ، بچہِ زِ، یُتھ نہٕ شیطان سٕنٛدِس بہکاوس منٛز یِکھ۔ اگر آکھ، ولا تموتن الا وانتم مسلمون، بچ کے کہیں نہیں جاؤ گے، آپ کو ایک دن مرنا ہے، مرنے کے بعد آپ سے اور مجھ سے اللہ کے حضور پوچھا جائے گا۔ آپ کو بھی اللہ کے حضور، مجھ کو بھی اللہ کے حضور کھڑا ہونا ہے۔ آگے بڑھنے کی اجازت نہیں دی جائے گی جب تک اللہ کے حضور آپ سے اور مجھ سے پانچ سوالات نہ کیے جائے۔ لا تزول قدما ابن آدم حتى يسأل عن خمس۔ وۄنُکھ اولادِ آدم ہیٚکہِ نہٕ برونٛہہ پٔکِتھ، یوٚتام نہٕ پانٛژھ سوال ییٖنس کرنہٕ رۄب سٕنٛدِ دربار۔ تۄہہِ چھا کتھ فکرِ تران؟ ییٚلہِ وۄنۍ رۄب کرِ پننہِ دربار کھڑا، ییٚلہِ رۄب کرِ پننہِ دربار کھڑا، تھر کۭژاہ آسہِ؟ اللہ اکبر۔ سوال کرِ پروردگار پانٛژھ، پانٛژھ ونہٕ نہٕ بہٕ، زٕے ونہٕ بہٕ۔ زٕ سوال ونہِ، وعن مالہ من این اکتسبہ۔ ون سا، مالے اوٚنُتھ تہٕ کمو وتو اوٚنُتھ؟ حلالٕے اوسا؟ حرام ذریعہٕ ما کمووُتھ؟ أمۍ چھُ وۄنۍ حلال ذریعہٕ کمومُت۔ آرتھِک مُسلمانن، تُہۍ چھِو میٲنۍ پٲٹھۍ مٔزوٗر، بہٕ تہِ چھُس گامُک، تُہۍ تہِ چھِو گامٕکۍ۔ بہٕ تہِ چھُس نرِ مٔزوٗر، تُہۍ تہِ چھِو نرِ مٔزوٗر۔ اسہِ مٔزوٗرن چھِ آسان حلالٕے دولت۔ اسہِ ما میلی ہُہ رُشوت پُشوت؟ میلیا؟ اہن حظ، زمیٖندارس کُس دی رُشوت؟ حالانکہ رُشوت چھُ حرام۔ وۄنۍ چھِ اسہِ آسان حلالٕے دولت، کیازِ أسۍ چھِ پنٕنۍ نرِ مٔزوٗرا کران، ژٕ تہِ کران تہٕ بہٕ تہِ کران۔ أتھۍ زٔمیٖنس اورٕ یورٕ دِوان ژھانٛڈا وانٛڈا، رب العالمیٖنن تھوٚومُت یہِ ذٔریعہٕ معاش سانہِ خٲطرٕ۔ وۄنۍ چھُ حلال ذٔریعہٕ اسہِ کمومُت، مگر دوٚیِم سوال آسہِ، وفیما انفقہ۔ حلال ذٔریعہٕ کمومُت، مگر خرچووُتھ کتھ منٛز؟ ون سا، گٮ۪ون وٲلِس کوٗتاہ دیُتُکھ؟ ون سا، ہش کانٹس پٮ۪ٹھ کوٗتاہ خرچووُتھ؟ ون سا، نۄشہِ کانٹس پٮ۪ٹھ کوٗتاہ خرچووُتھ؟ ون سا، تبذیٖر کوٗتاہ کوٚرُتھ، فضوٗل خرچی کوٗتاہ کوٚرُتھ؟ آز یُس کٔشیٖرِ حال چھُ، 27 کوینٹل چھِ یِوان خاندرس پٮ۪ٹھ مارنہٕ۔ کٔژ کوینٹل؟ یِم تتہِ سال کھٮ۪نہٕ وٲلۍ چھِ آسان، تِمن چھِ یِوان وِد آرڈر ڈائریکشن دِنہٕ، آپ کو یہاں پہ لفافے میں اٹھانے کی اجازت، جتنا آپ لوگ کھا سکتے ہو اتنا کھائیے، جتنا آپ لوگ نہیں کھاؤ گے وہ ترامی پر رکھ دیجیے۔ سُہ ترٲیِو ترامہِ پٮ۪ٹھ، پتہٕ ترٛاوو أسۍ ڈسٹ بِنس منٛز۔ کتھ منٛز؟ یہِ چھُ سٲنِس معیارس خلاف اگر تُہۍ لفافس منٛز بٔرِو۔ ییٚمہِ قومٕچ حالت آسہِ، اتہِ آسہِ یِوان 2-2 کوینٹل، 4-4 کوینٹل، 5-5 کوینٹل فضولیاتس منٛز پیش کرنہٕ۔ سُہ قوم لبیا کامیٲبی؟ لبیا؟ لڑایہِ بغٲر۔ تتہِ کیٛاہ اوس وننہٕ آمُت؟ ولا تبذر تبذیرا ان المبذرین کانوا اخوان الشیاطین وکان الشیطان لربہ کفورا۔ اُمتیو، معراجُک تحفہٕ اوٚنوٕ مےٚ سورہ بنی اسرائیلس منٛز۔ رۄب چھُ دپان، یُتھ نہٕ فضوٗل خرچی کرن وٲلۍ بٔنِو۔ یِم فضوٗل خرچی کرن وٲلۍ بنے، تِم چھُ شیطان سٕنٛدۍ بٲے، اور شیطان چھُ رۄب سُنٛد ناشُکر گُزار۔ تُہۍ بٔنۍزیو نہٕ شیطان سُنٛد مانن وٲلۍ، تُہۍ کٔرۍزیو سادگی سان پنُن نکاح پیش۔ کیازِ؟ بشارت بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، خیر النکاح۔ یہِ چھُس نہٕ بہٕ ونان، نہ چھُ ونان حمید صٲب، نہ اعجاز صٲب، نہ چھُ ونان بیٚیہِ کانٛہہ میون مولوی صٲب۔ یہِ چھُ ونان محمد رسول اللہ۔ کیٛاہ فرماوان؟ خیر النکاح، بہترین نکاح چھُ سُہ۔ اَڑٮ۪ن روایتن منٛز خیر النکاح برکہ، بہترین نکاح چھُ برکت لحاظ، ایسرہ، یتھ منٛز کم خرچہٕ آسہِ۔ اوے چھِ کٔشیٖرِ منٛز از پریشٲنی، کالہٕ نکاح صُبحن فساد، کالہٕ نکاح صُبحن تناز، کالہٕ نکاح صُبحن ڈسپیوٹ۔ اسہِ چھُ آسان نکاحس منٛز کوٚرمُت ناراض کُس؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أسۍ چھِنہٕ آسان کھوٗژمٕتۍ کینٛہہ، مگر رۄب دپان، بہٕ کرتھ پننہِ دربار کھڑا۔ تتہِ چھُ جواب دیُن، ژےٚ ما ہیٚکی کانٛہہ تتہِ بچٲیِتھ؟ ہیٚکیٛاہ؟ وۄنۍ زن ونہِ ہے یہِ کورِ مول، بہٕ کرنووُس پِتراتن غلط، بہٕ کرنووُس ماسٕے غلط، بہٕ کرنووُس پنٕنۍ سرکلن غلط، بہٕ کرنووُس پنٕنۍ نیبرہُڈن غلط، یہِ چلیا؟ چلیا رۄب سٕنٛدِ دربار؟ رۄب دپان، بچن وٲلۍ بٔنۍزیو، پتہٕ پتہٕ پٔکۍزیو اسلامس، بیٚیہِ پیغامِ اسلام صلی اللہ علیہ وسلم، پیغمبر اسلام صلی اللہ علیہ وسلم ہس پتہٕ پتہٕ پٔکۍزیو بنن وٲلۍ۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ وۄنۍ چھُ دوٚیِم آیہِ۔ دوٚیمِس آیس منٛز چھُ یتھ رشتس تاران رشتہٕ دٲری فکرِ۔ دپان چھُکھ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها۔ انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمِس نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ۔ گوٚو گۄڈٕنیُک رشتہٕ یُس دُنیاہس منٛز چھُ وجوٗدس منٛز آمُت، سُہ کُس؟ مول موجا؟ نہ۔ گۄڈٕنیُک رشتہٕ چھُ آمُت دۄن بٲژن ہُنٛد وجوٗدس منٛز۔ گۄڈٕ آو کرنہٕ خاوند پٲدٕ، پتہٕ آیہِ کرنہٕ خاندارِنۍ پٲدٕ۔ خاوند بنیو آدم علیہ السلام، خاندارِنۍ بنے حوا علیہ السلام۔ گۄڈٕنیُک رشتہٕ چھُ کائناتس منٛز دۄن بٲژن ہُنٛد آمُت وجوٗدس منٛز۔ گۄڈٕنیُک چھُ آدم علیہ السلام بحیثیت شوہر، دوٚیِم چھِ سٲنۍ موج حوا علیہ السلام بحیثیت بیوی، بحیثیت خاندارِنۍ آمٕژ پٲدٕ کرنہٕ۔ رۄب دپان، وبث منہما رجالا کثیرا ونساء۔ یِمنٕے دۄن نِش چھِو مےٚ تُہۍ مرد تہٕ تُہۍ مستورات پٲدٕ۔ مول تہِ چھُو کُنُے، موج تہِ چھُو کُنی، تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ۔ نہ حض مولوی صٲب، تیٚلہِ کیٛازِ أسۍ؟ یہِ گوٚو ڈار صٲب، یہِ گوٚو بٹ صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو شاہ صٲب، یہِ گوٚو فلٲنۍ صٲب، یہِ گوٚو فستٲنۍ صٲب۔ رۄب فرماوان سورہ حجراتس اندر، یہِ چھُ تُہنٛدِ تعارُف خٲطرٕ۔ وجعلناکم شعوبا وقبائل لتعارفوا۔ یِم زٲژ تہٕ قبیٖلہٕ چھِو نہٕ تُہنٛدِ خٲطرٕ معیار کینٛہہ۔ یُتھ نہٕ پنٕنۍ برادری کٔرِہُن مُتٲثِر، یُتھ نہٕ انسٲنیت کٔرِہُن زٲژن منٛز تہٕ قبیٖلن منٛز معیار کہِ طور تقسیٖم۔ یِم چھِو نہٕ معیار کینٛہہ، یہِ چھو پہچان۔ مگر افسوس، از چھُ کٔشیٖرِ اندر ذات بنیمٕژ معیار۔ از چھِ زٲژن دِوان پریارٹی، از چھِ قبیٖلن دِوان پریارٹی۔ تتہِ اوس وننہٕ آمُت، پریارٹی دیٖزیو دیٖنس تہٕ اخلاقس۔ دیٖن چھُ از ثانوی درجُک، اخلاق چھُ از ثانوی درجُک۔ از چھُ وٕچھان قبیٖلہٕ چھا بوٚڑ، ذات چھا تھٔز۔ رۄب دپان، ذات چھنہٕ مےٚ بنٲومٕژ معیار کینٛہہ، مےٚ چھُ معیار بنوومُت دیٖن تہٕ تقویٰ۔ دیٖن تہٕ دیٖندار کٔرزِہون پنُن بچہِ مقرر، دیٖندار کٔرزِہون پنٕنۍ بچی مقرر۔ ییٚلہِ کوٗر ژھانٛڈنہِ گٔژھِو، تتہِ کیٛاہ وٕچھِو؟ ولدینہا فاظفر بذات الدین تربت یداک۔ ژور چیٖز چھُکھ سوسایٹی اندر کورِ ہٕنٛدۍ وٕچھنہٕ یِوان۔ ژورو منٛز اگر ترٛےٚ آسن کمٕے، لا بأس فیہ، تنکح المرأة لأربع، لمالہا ولجمالہا ولحسبہا۔ أمِس خاتوٗن سۭتۍ چھُ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ اکھ چھُ وٕچھان أمۍ سُنٛد مال، بیٛاکھ چھُ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی، بیٛاکھ چھُ وٕچھان أمۍ سُنٛد حسب و نسب، ولدینہا۔ أمِس کورِ سۭتۍ چھِ یِوان أمۍ سُنٛد دیٖن وٕچھِتھ تہِ کیٛاہ کرنہٕ؟ نکاح۔ بہٕ پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، چھِسو گوٚبرٕ مٲلِس مشورٕ دِوان۔ بہٕ تہِ چھُس کورِ مول، مےٚ دِوان مشورٕ محمد رسول اللہ صلی اللہ علیہ وسلم، فاظفر بذات الدین۔ ہتا گوٚبرٕ مالیا، شکل ٲسِن کمزور، مال ٲسِن کمزور، حسب و نسب ٲسِن کمزور، مگر بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس یہِ مشورٕ دِوان، ترجیح دِزِ دیندٲری۔ ییٚلہِ دیندٲری ترجیح دِکھ، تربت یداک، چانٮ۪ن اتھن کرِ خاک آلود پروردگار۔ سُہ کیٛاہ گوٚو؟ برکت کری نکاحٕچ عطا ذاتِ پاکِ حضرت اللہ۔ گرس یی شوٗب، گرٕ بنی خوشحال، زندگی بنی پرسکون، زندگی بنی دیندار، گرٕ بنی دیندار، ییٚلہِ دیندار کوٗر اندر ژانہِ ہن۔ مگر ہاے افسوس، أسۍ گٔے تیٖتۍ پننہِ اصلہٕ نِش دوٗر۔ از چھِ 18 پارٕ آسان کورِ حفظ کٔشیٖرِ منٛز۔ کٔژ پارٕ؟ پتہٕ چھِ ونان گوٚبرٕ مٲلِس، کوٗر ہسا وٕچھی مےٚ، تٔمِس چھِ 18 پارٕ حفظ، الحمدللہ۔ چھیا برابر دین؟ یہِ چھُ ونان گوٚبرٕ مول، مےٚ کیٛاہ پھۄکھ تٲویٖز چھا دیاناوُن؟ مےٚ کیٛاہ ضروٗرت چھِ؟ مےٚ گژھِ آسُن ہُہ چیٖز تہٕ یُس تُہۍ از وٕچھان چھِو، ییٚمہِ سۭتۍ سانٮ۪ن گرن ہُنٛد ماحول گوٚو تباہ تہٕ برباد۔ سانٮ۪ن گرن منٛز ییٚلہِ انگریزن ہُنٛد کلچر ژاو، غٲرن ہُنٛد کلچر ژاو، سانہِ کورِ بنے غٲرن پتہٕ پتہٕ پکن واجنہِ، سٲنۍ نیٚچی بنے غٲرن پتہٕ پتہٕ پکن وٲلۍ۔ حالانکہ ابو داؤدُک حدیث اوس، "من تشبہ بقوم فہو منہم"، یُس یتھ قومس سۭتۍ کرِ وۄنۍ رلنٕچ کوٗشش، سُہ چھُ تِموٕے منٛز۔ أسۍ کۄمن سۭتۍ رلنٕچ کوٗشش کران؟ لڑایہِ بغٲر حض کۄمن سۭتۍ؟ انگریزن سۭتۍ، غٲرن سۭتۍ۔ غٲر اسلٲمی سِوِلایزیشن تہٕ کلچر چھُ سانٮ۪ن خاندرن منٛز واریاہ زیادٕ نظرِ۔ اسلام چھُ سانٮ۪ن خاندرن منٛز نٮ۪بر کڑنہٕ یِوان، مگر رۄب دپان، تُہۍ چھِو مےٚ ٹھہرٲمٕتۍ ذمہٕ دار۔ ییٚلہِ تُہۍ لڑکہٕ سوزِ سُہ پیغام، کُس لڑکہٕ؟ "اذا اتاکم من ترضون دینہ و خلقہ فزوجوہ۔" مولوی صٲب، آنہٕ ژور تہِ حض گژھن آسٕنۍ، بہٕ کتہِ کرٕ انکار؟ مگر یاد تھٲیزیو حدیث، یہِ لگِوٕ تۄہہِ بکار۔ اگر دیندار آسہِ کمٕے زینان، اخلاق آسٮ۪س، بیٚیہِ آسٮ۪س ایمان، بیٚیہِ آسٮ۪س تقویٰ، بیٚیہِ آسٮ۪س نماز، ذکر، تلاوت، ریش آسٮ۪س سنت مطابق آسہِ، پنُن وضع قطع دِوان پیش، مکان چھُس نہٕ زیادٕ شیٖرِتھ کینٛہہ، پوٗرِتھ کینٛہہ، خام جایہِ منٛز چھُ بسان۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، حدیث چھُ مسند احمدُک، "من ترک شیئا للہ"۔ ژےٚ آیاوٕے کورِ بوٚڑ افسر، مگر ژےٚ کوٚرُتھ معلوٗم یہِ چھُنہٕ نماز پران، اتھ گرس منٛز چھنہٕ نماز، ژےٚ ترٛووُتھ۔ پتہٕ آوُے ژےٚ یپٲرۍ غریٖب لڑکہٕ سُنٛد پیغام، مگر ژےٚ ییٚلہِ معلوٗم کوٚرُتھ، ژےٚ آوُے اورٕ، یہِ ہسا چھُ پانٛژھ وقت پران مسجد شریفس اندر، درسگاہ تہِ الحمدللہ چلاوان، یا درسگاہس منٛز درسِ قرآنس بیہوان، درسِ حدیثس بیہوان، بیٚیہِ چھُس الحمدللہ ریش تہِ رویس پٮ۪ٹھ، بیٚیہِ چھُ الحمدللہ با اخلاق، مگر مکان چھس کمزوری۔ ژےٚ کوٚرُتھ توکل کٔمِس پٮ۪ٹھ؟ پننِس رۄبس پٮ۪ٹھ۔ "من ترک شیئا للہ"، ییٚمۍ یہِ امیٖری ترٲو رۄب سٕنٛدِ خٲطرٕ، غریٖبی رٔٹٕن مگر دیٖنس دِژٕن ترجیح، "عوضہ اللہ خیرا منہ"، وعدٕ چھُس کرنہٕ یِوان، اتھ بدل دی بہتریٖن معاوضہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم نیران نیران تھٲیِو تُہۍ یاد، تٔمِس صحابیَس پرٛژھ یُس کرٛہُن رنٛگُک اوس تہٕ پَلو تہِ کمزور، شکلہِ تہِ کمزور۔ فرمونس، ژےٚ چھُے نا خاندر کرُن، ژےٚ چھُے نا نکاح کرُن؟ دوٚپُن، بہٕ چھُس غریٖب، مےٚ چھُنہٕ دِنہٕ خٲطرٕ تیار۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموس، گژھ انصٲری مسلمانس گرٕ۔ ییٚلہِ تور گژھکھ، دروازس دیٖزِ دستک، منٛگزٮ۪کھ اجازت، سلام کٔرزٮ۪کھ۔ پتہٕ ؤنزٮ۪کھ، مےٚ چھُ سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پیغمبر کریم صلی اللہ علیہ وسلمو چھو تۄہہِ گرٕ والٮ۪ن سوٗزمُت سلام۔ یہِ گوٚو، أمۍ کوٚر برابر یی۔ السلام علیکم ورحمۃ اللہ، دروازس دیُتُن دستک۔ امہِ پتہٕ ووٚننکھ، ادخل، مےٚ چھا اجازت؟ یِمو کھُل دروازٕ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ مےٚ چھُ سوزن وول پیغمبر اکرم صلی اللہ علیہ وسلم۔ سلام چھُ تُہنٛدِس اہل و عیالس سوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے خۄش۔ فرمونکھ، دوٚیِم پیغام چھُ، کوٗر چھو بالغ، تٔمِس چھُ مےٚ سۭتۍ کرُن نکاح۔ مٲلۍ ترٲو أمِس لڑکس کُن نظرہ۔ أمۍ وٕچھ یہِ شکلہِ کِنۍ تہِ کمزور، رنگہٕ کِنۍ تہِ کمزور، پلوو کِنۍ تہِ کمزور۔ پرٛٮ۪تھ کانٛہہ مول چھُ یژھان میانہِ کورِ گژھِ کھٔسِتھ آسُن۔ أمۍ ووٚن أمِس لڑکس، أسۍ کرو مشور، تُہۍ نیٖرِو وٕنکیٚس، أسۍ انو پنُن پیغام پانے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ منٛز آیہِ أمِس خاندارِنۍ برونٛٹھ کُن۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، یہِ چھُ سوٗزمُت پیغمبر رحمت صلی اللہ علیہ وسلم، تِمو چھُ سوٗزمُت اَسہِ سلام۔ دوٚیِم شیٚش چھِ، أمِس چھُ سانہِ کورِ سۭتۍ کرُن نکاح۔ ژےٚ کیٛاہ ووٚنتھس میانہِ سرتاجہِ؟ مےٚ ووٚنمس، أسۍ کرو مشور، پتہٕ نِمو أسۍ پانے شیٚش۔ رُت ووٚنتھس، رُت ووٚنتھس، مےٚ تہِ آو یی ذہنس اندر۔ یِم چھِ زٕ بٲژ کران مشور تہٕ کوٗر ٲسمٕژ بوزان۔ کوٗر آیہِ برونٛہہ کُن، دوٚپُن، ابا جان، امی جان، یہِ تۄہہِ أمِس لڑکس ووٚنوٕ، أمِس چھُنہٕ عام سوزن وول، أمِس چھُ سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ ووٚنوٕ أمِس، أسۍ کرو مشور تہٕ پتہٕ نِمو شیٚش۔ یہِ ما گٔے نافرمٲنی محمد رسول اللہ صلی اللہ علیہ وسلم؟ کوٗرِ، ژٕ کیٛاہ چھکھ ونان؟ دوٚپُن، یُس مہراز، یُس لڑکہٕ میانہِ خٲطرٕ پسند کوٚر نبی رحمت صلی اللہ علیہ وسلم، مےٚ چھُ سُہ لڑکہٕ قبوٗل، مےٚ چھُ سُہ لڑکہٕ۔ یِہوٚے کوٗر گٔژھ از آسٕنۍ میٲنۍ تہِ، گٔژھ نا آسٕنۍ؟ از چھِ کوٗر بدل، سارے نہٕ۔ اللہ تعالیٰ ہن چھُ تیٲری کٔرمٕژ، تۄہہِ چھو دیندٲری تہٕ اتھ کٔرنیو اللہ تعالیٰ مزید استحکام عطا۔ کورِ تہِ پرناوہوکھ، لڑکہٕ تہِ پرناوہوکھ، کوٗر تہٕ لڑکہٕ گژھِ نہٕ پنٕنۍ مرضی ڈامِنیٹ کرٕنۍ پیش کینٛہہ۔ کورِ تہٕ لڑکن گژھِ ہمیشہِ آسُن ییٚمہِ کتھِ ہُنٛد پاس و لحاظ، أسۍ ہسا چھِ اسلامن اتھ معاملس اندر اتھارٹی بنٲومٕژ۔ کوٗر تہِ گژھِ رٲضۍ گژھٕنۍ، لڑکہٕ تہِ گژھِ رٲضۍ گژھُن، مگر زیادٕ پہمتھ چھُ پہلو کٔمۍ سُنٛد بُلند؟ مٲلِس تہٕ ماجہِ ہُنٛد، یِمن زِٹھٮ۪ن ہُنٛدُے پہلو۔ دوٚپُن، یہِ چھُ سٲنۍ زِٹھۍ کوٚرمُت یہِ لڑکہٕ سانہِ خٲطرٕ پسند، لہذا بہٕ چھَس أمِس لڑکس پنُن پان حوالہٕ کرنہٕ خٲطرٕ تیار۔ مٲلِس گٔیاو سبق مشرب، ماجہِ گٔیاو سبق مشرب تہٕ کورِ پوٚو۔ از کُس پَیہِ یاد؟ از چھُ کورِ تہِ سبق مشرب گوٚمُت، لڑکس تہِ سبق مشرب گوٚمُت، مٲلِس تہِ سبق مشرب گوٚمُت، ماجہِ تہِ سبق مشرب گوٚمُت۔ أمِس کوٚرُکھ أمِس صاحبس سۭتۍ نکاح۔ نکاح کرنٕچ ٲس تٲڑ، سورُے مدیٖنہٕ گوٚو حٲران۔ اتھ نکاحس کِتھ پٲٹھۍ کٔر آنن فانن منٛز برکت ذاتِ پاکہِ حضرت اللہ؟ تِژھ برکت کٔرٕکھ ربن، یۄس برکت وٕچھِتھ مدیٖنٕکۍ لُکھ گٔے حیران تہٕ ششدر۔ دپان، دیٖنس دیٖزیو ترجیح، دیٖندار سی اسہِ پتہ رشتہٕ کیٛاہ گوٚو، خاندر کیٛاہ گوٚو، خاندارِنۍ کیٛاہ گٔے، خاندار کیٛاہ گوٚو، حقوق کیٛاہ گٔے، فرائض کیٛاہ گٔے، اطاعت کیٛاہ گٔے، خۄشحٲلی کیٛاہ گٔے، دیٖندٲری کیٛاہ گٔے، مانُن زانُن کیٛاہ گوٚو۔ دیٖندار لڑکسٕے آسہِ پتہ مےٚ کِتھ پٲٹھۍ چھُ خاندارنہِ سۭتۍ وۄتھُن تہٕ بِہُن۔ مےٚ چھُنہٕ کُنہِ تہِ صوٗرتس اندر خاندارنہِ زیادتی کرنُک اجازت کینٛہہ۔ مےٚ چھِ خاندارِنۍ تھاوٕنۍ خۄش تہٕ خۄشحال۔ بہٕ چھُس تیٚلہِ دیٖندار ییٚلہِ بہٕ خاندارنہِ ہٕنٛدٮ۪ن حقوٗقن ہُنٛد تھاوٕ پاس و لحاظ۔ نبی رحمت صلی اللہ علیہ وسلمو فرموو مےٚ، یہِ چھے لڑکانہِ ہٕنٛدِ بالٲیی حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ گوٚبرو، لڑکو، یہِ نا کٔرۍزِہون زیادٕ سیوٚد کرنٕچ کوٗشش کینٛہہ، یا پھٕٹوٕ تیٚلہِ۔ یہِ ہا چھے چانہِ کھۄتہٕ عقلن تہِ کمزور، دیٖنن تہِ کمزور۔ أمِس تُلزِ تٔتھۍ نفع، یِتھ پٲٹھۍ یہِ اللہ تعالیٰ ہن پٲدٕ چھے کٔرمٕژ۔ زیادٕ کٔرۍزِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ یہِ کٔمِس آسہِ پتہ؟ یہِ آسہِ دیٖندارس پتہ۔ صُبحن آو مےٚ نِش مسلہٕ، قریباً فونس پٮ۪ٹھ 10-12 منٹن۔ تٔمۍ کورِ کیٛاہ اوس کوٚرمُت، تہِ ہٮ۪کہٕ نہٕ بہٕ ییٚتھس میٖڈیاہس پٮ۪ٹھ بیان کٔرِتھ کینٛہہ۔ مگر دیٖندار اوس لڑکہٕ۔ تٔمۍ دوٚپ، مےٚ وَن حض، مےٚ چھا دیٖن وَنُن، بہٕ کرٕ أمِس معٲفی تہٕ بیٚیہِ کرس اکھ موقعہٕ فراہم۔ مےٚ کوٚر تٔمِس یورٕ زارٕ پار۔ مےٚ دوٚپمس، اگر أمِس زندگی منٛز نشیب و فراز آو پیش، اگر ژےٚ باسان چھُے أمۍ کوٚر توبہ نصوحا، أمۍ کوٚر پوٚز توبہٕ، ژٕ کر أمِس زندگی منٛز اکھ موقعہٕ فراہم، نتہٕ یۄس حالت تٔمۍ ٲس پیش کٔرمٕژ، اگر بہٕ تہِ آسہٕ ہا تتھٮ۪نس، شاید گژھن مےٚ تہِ جذبات غٲلب۔ مگر أمۍ دوٚپ، بہٕ حض چھُسے الحمدللہ سُہ لڑکہٕ، یُس تہِ دعا مےٚ وُنیُک تام چھُے موٚنگمُت پننِس رۄبس، مےٚ چھُے نہٕ کٕہٕنۍ دعا کوٚرمُت نامنظور پروردگار۔ میٲنۍ سٲری دعا چھی کٔرمٕتۍ پروردگارن قبوٗل۔ یُس یہِ حال، یہِ نہ حض وُچھی مےٚ أمِس یِتھ پٲٹھۍ، یہِ آوٕے مےٚ خوابس منٛز ہاونہٕ کنٹینیوسلی ترٛٮ۪ن دۄہن۔ پتہٕ ییٚلہِ مےٚ پننٮ۪ن گرِکٮ۪ن سۭتۍ رٲبطہٕ کوٚر، پتہٕ درٛاو سُہ چیٖز پوٚز، یُس چیٖز أمِس لڑکس گوٚو سٮ۪ٹھاہ ہٲٹ کران، سٮ۪ٹھاہ زخمی کران۔ مگر امہِ باوجوٗد دوٚپُن، مےٚ وَن حض، أمِس کورِ مٲلِس ما گژھِ دِل برداشت، أمِس ییٚلہِ کوٗر واپس یِیہِ، أمِس ہٮ۪کہٕ بہٕ یہِ بوٚڑ گۄناہ تہِ معاف کٔرِتھ؟ مےٚ وَن حض، مےٚ چھا شریعت تہٕ دیٖن دِوان اجازت؟ ییٚلہِ تٔمۍ مےٚ سۭتۍ قریباً 12 منٹن کٔر کتھ، مےٚ تھایاو گۄڈٕ لاؤڈ سپیکر آن، سُہ اوس ودان سٮ۪ٹھاہ۔ اطہر صٲب تہِ اوس بوزان، باقٕے تہِ ٲسۍ۔ مےٚ اوس بچہِ تہِ تتھس، بیٚیہِ اوس مےٚ پنُن بیٛاکھ گوٚبُر تہِ تتھس۔ پتہٕ تھوٚو مےٚ لاؤڈ سپیکر آف۔ پتہٕ اوسُس بہٕ بوزان۔ پتہٕ ووٚنُس مےٚ، گوٚبرا، دِس زندگی منٛز اکھ موقعہٕ۔ دوٚپُن، دیٖن چھا حض ونان؟ مےٚ دوٚپُس، آ، دِس اکھ موقعہٕ۔ دوٚپُن، تیٚلہِ حض چھُ یہِ ژےٚ تہٕ أمِس میانہِ خاندارنہِ درمیان وعدٕ، تیٚلہِ کرِ یہِ تہِ پوٚز توبہٕ، بہٕ تہِ کرٕ رب العالمینس زارٕ پار۔ یہِ ہیٚکہِ دیٖندارٕے یوت یہِ معاملہٕ امہِ انداز پیش کٔرِتھ۔ بے دیٖنس نِش ہیٚکِو نہٕ تُہۍ یہِ توقع تھٲیِتھ۔ دیٖندار کوٗر ییٚلہِ آسہِ، ٲخری کلام، ییٚلہِ دیٖندار کوٗر آسہِ، تٔمِس آسہِ پتہ، فرموو محمد رسول، میانہِ گوٚبرا، جنتس چھِ ٲٹھ دروازٕ، جہنمس کٔژ چھِ؟ ستھ دروازٕ۔ اگر یژھان چھکھ مےٚ گژھِ میدانِ محشرس منٛز ٲٹھوٕے دروازو آلو یُن کرنہٕ، اجازت یُن دِنہٕ، ییٚمہِ دروازٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس، تیٚلہِ چھِ اکھ شرط، یہِ ژور شرط چھِس تتھ۔ کٔژ شرط؟ ژورو شرطو منٛز چھُس اکھ شرط، وَأَطَاعَتْ بَعْلَهَا۔ ترٛےٚ شرط بوزن کورِ، ژوٗرِم بوٗزُکھ۔ یِم ترٛےٚ تہِ بوٗزِو وۄنۍ، کیازِ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ اکھ گژھٮ۪کھ آسٕنۍ، إِذَا صَلَّتِ الْمَرْأَةُ خَمْسَهَا۔ اکھ گژھِ میٲنۍ کوٗر تہِ آسٕنۍ، میٲنۍ ہمشیر تہِ آسٕنۍ، پانٛژھ وقت نماز پرن واجِنۍ۔ پھِرکھ نہ سانٮ۪ن اولادن ہُنٛد دِل، پھِرکھ نہ سانہِ اہل و عیالُک دِل، بنایہن نہ سون اہل و عیال دیندار۔ گرن منٛز نماز کم، گرن منٛز ذکر کم، گرن منٛز تلاوت کم، اوے پریشٲنی۔ اگر یژھان چھِو گرن منٛز گٔژھ سکوٗن میلُن، تیٚلہِ پٔرِو گرن منٛز نماز، بیٚیہِ کٔرِو ذکر، بیٚیہِ کٔرِو تلاوت۔ إِذَا صَلَّتِ الْمَرْأَةُ خَمْسَهَا، میانہِ کورِ گژھن آسٕنۍ پانٛژھ وقت نماز پرن واجِنۍ۔ یِم کورِ بوزن، یِم تھاون یاد، یُس یِمن مخصوٗص تکلیف چھُ آسان۔ اگر کٲنٛسہِ کورِ ماجہِ سُہ تکلیف دیُت، دِگرس پٔتۍ اللہ تعالیٰ ہن نجاتس منٛز، دِگرن گٔے سۄ تمہِ تکلیف نِش آزاد۔ اکثر کورِ چھِ کران، ماجہِ کران کٲم، دپان، وۄنۍ کرو أسۍ صُبحن غسل، صُبحن بدلاوو پلو، پتہٕ پرو صُبحہٕ پٮ۪ٹھ نماز۔ وٕچھ علماء کیٛاہ چھِ نۄقطہٕ سمجھاوان۔ دپان، ییٚمِس امہِ تکلیف نِش دِگر وقتن دی ربِ کائنات نجات، أمِس چھُ دِگرنٕے غسل کرُن، پلو بدلاوٕنۍ، دِگر تہِ پرُن، شام تہِ پرُن، خۄفتن تہِ پرُن۔ اگر نہٕ أمۍ دِگرن غسل کوٚر، پلو بدلٲے، دِگر پوٚرُن، شام پوٚرُن، خۄفتن پوٚرُن، یہِ شۄنٛگۍ، مگر أتھۍ راتس منٛز اوس أمِس پروردگارن تھوٚومُت موت۔ ہیٚکہِ نا ٲسِتھ؟ ہیٚکیٛاہ ٲسِتھ؟ ہیٚکہِ ٲسِتھ۔ فرماوان، أمِس کر چھُ نجات میولمُت؟ ڈِگرن، مگر أمۍ کٔر سُستی، یہِ شۄنٛگۍ، أمۍ کوٚر نہٕ غسل کینٛہہ، دِگر تہِ روٗدُس پرنَے، شام تہِ روٗدُس پرنَے، خۄفتن تہِ روٗدُس پرنَے۔ اگر أتھۍ رٲژ منٛز کانٛہہ سٲنۍ ہمشیر گُزرے، علماء دپان، أمِس کورِ تُلہِ پروردگار بے نمٲز پننہِ دربار۔ کٔژ؟ ترٛیٚیہِ وقت چھِن ترٛٲومٕتۍ، دِگر، شام تہٕ سُستی ہٕنٛدِ وجہ۔ فرمووُکھ، اذا صلت المرأة خمسها، ییٚلہِ یہِ اُمتٕچ کوٗر آسہِ پانٛژھ وقت نماز پرن واجِنۍ، وصامت شہرها، بیٚیہِ آسہِ ماہِ رمضان چہِ روزٕ تھاون واجِنۍ، بیٚیہِ واحصنت فرجها، بیٚیہِ آسہِ پننِس شرمگاہس حفاظت کرن واجِنۍ۔ کٔژ چیٖز گٔے؟ ترٛےٚ۔ ژوٗرِم، واطاعت بعلها، بیٚیہِ آسہِ پننِس خاوندس فرما بردار، اطاعت گزار۔ خاوندٕ سٕنٛدِس حُکمس آسہِ نہٕ کران ادل بدل، خاوندٕ سٕنٛز آسہِ وفادار شریعت کٮ۪ن احکاماتن منٛز، اصوٗلن منٛز۔ بیٛاکھ گوٚو، اگر خاوند غٲر شرعی حُکم دی، تمہِ ساتہٕ چھنہٕ اطاعت کینٛہہ۔ روٗز یہِ خاوندٕ سٕنٛز فرما بردار۔ انعام کیٛاہ چھُس؟ ییٚلہِ محشر گژھِ بپا، أمِس کُن یی وننہٕ، کورِ کُن، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژٕ چھکھ نماز گُزار روٗزمٕژ، ژٕ چھکھ روزدار روٗزمٕژ، ژےٚ چھُتھ پننِس حیاہس کٔرمٕژ رٲچھ، ژےٚ چھتھ پننہِ پاک دامنی کٔرمٕژ رٲچھ، ژےٚ چھتھ پننِس کردارس کٔرمٕژ رٲچھ۔ أسۍ تہِ چھِ کورِ مٲلۍ، سانٮ۪ن کورٮ۪ن ہٕنٛدِس کردارس کر رٲچھ، تِم بناوُکھ پاک دامن۔ آمین۔ بیٚیہِ چھکھ کٔرمٕژ خاوندٕ سٕنٛز فرما بردٲری۔ آز چھُے انعام، جنتس چھِ ٲٹھ دروازٕ۔ ییٚمہِ دروازٕ خۄش چھُے، تَمہِ دروازٕ گژھ جنتس۔ ٲٹھوٕے دروازو دِیَس اجازت ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ نکاح۔ یہِ چھِ دیٖنس صفت، یہِ چھِ دیٖنس شرف۔ ٲخری آیہِ ترجمہٕ یوت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، یُس یہِ خاندر کرنہٕ برونٛٹھ، رشتہٕ جوڑنہٕ وِزِ تۄہہِ کمٹمنٹ تہٕ قول و قرار چھُو کوٚرمُت پانہٕ ؤنۍ، یِتھ پٲٹھۍ وۄتھو، یِتھ پٲٹھۍ بیٚہمو، ہٮ۪مو نہٕ کینٛہہ، کٕہٕنۍ چیٖز دِمو نہٕ پانہٕ ؤنۍ، داج نہٕ، دہیج نہٕ، فضوٗل خرچی نہٕ، سمپلی پکو۔ أمِس کورِ چھِ بس کوٗرٕے اوت کٲفی میٲنِس گرس منٛز واتنُک شرف مےٚ حٲصِل۔ أمِس کورِ سۭتۍ گژھِ نہٕ سٕژن تہِ آسٕنۍ کینٛہہ، داج آسُن کینٛہہ، دہیج آسُن کینٛہہ۔ یہِ قول قرار کٔرۍزیو پنُن برابر۔ یصلح لکم اعمالکم، بہٕ کرہو اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، گۄنہن تہِ کرہو مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دیٖوٕ بٔڑ کامیٲبی پروردگار عطا، یِمن کر محبت عطا، یِمن کر خۄشحٲلی عطا۔ أسۍ چھِ روحٲنی بیمار، اَسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اَسہِ کر شفا۔ پروردگارا، اَسہِ چھَتھ کورِ تہِ سوزمٕژ، اَسہِ چھِتھ نیٚچی تہِ سوٗزمٕتۍ۔ اے عرشہِ والہِ، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگارا، سانٮ۪ن گرن ہاو دیٖنُک بہار، ایٖمانُک بہار، حیہُک بہار، نمازن ہُنٛد بہار، تلاوتُک بہار، دعا منگنُک بہار، ذکر و اذکارُک بہار، دیندٲری ہُنٛد بہار، حسن اخلاقُک بہار۔ سانٮ۪ن گرن دِ بے حیٲیی نِش نجات، بے شرمی نِش نجات، بد اخلٲقی نِش نجات۔ سانہِ بستی کرُکھ دیٖنہٕ سۭتۍ آباد، اخلاقہٕ سۭتۍ آباد۔ یہِ سٲرٕے بستی کرُن پننہِ دربار آباد۔ یِمن کر دیٖن تہِ آباد، دُنیا تہِ آباد۔ ییٚمہِ گامچٮ۪ن تمام کورٮ۪ن کر ڈٮ۪کہٕ پورٮ۪ر، تمام گوٚبرن کر خۄشحٲلی عطا۔ یِم طلبہ تہٕ طالبات، یِم تہِ کرُکھ کامیاب۔ بے روزگارن کر رُت روزگار عطا۔ یِم مےٚ سۭتۍ میٲنۍ گوٚبرۍ، میٲنۍ عزیز تہٕ میٲنۍ شفیق، یِمن تہِ ہاو رُت بہار۔ پروردگار، یتھ بستی منٛز یِم تہِ مسلمان بلا لحاظ مسلک جماعت لسن تہٕ بسن، تِمن سارنٕے کر عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی عطا۔ یِم یتھ علاقس منٛز توحید و سنتٕکۍ خدام میانٮ۪ن زِٹھٮ۪ن سان، کٲنٛسن سان، یِمن سارنٕے ہٕنٛز خدمات کر پننہِ دربار قبول۔ یہِ منہج یِمو یور واتنومُت، واریاہ آسن عالمِ برزخس اندر، تِہنٛز قبر کر پرنور، تِہنٛز لحد کر پرنور۔ یِم وٕنکیٚنس خدام بٔنِتھ، یِمن جوانن سان، یِمن نوجوانن سان، یِمن سارنٕے بزرگن سان، یِمن سارنٕے کر عزت و وقار عطا، یِمن سارنٕے کر کامیٲبی تہٕ کامرٲنی عطا، یِمن دۄشوٕنی۔ سارنٕے خاندانن، یِم زن یِم لڑکہٕ مٲلۍ چھِ، کورِ مٲلۍ چھِ، یِہنٛدِ مَرِ یِم تہِ لۄکٕٹۍ بٔڑۍ وُنیُک تام گُزرے۔ پروردگار، سانٮ۪ن تمام تقدیم و تاخیر گۄنہن کر مغفرت۔ پروردگار، عیال بارن کر پنٕنۍ یٲری، نڑِ مزورن کر پنٕنۍ یٲری، تاجر پیشن کر پنٕنۍ یٲری۔ یُس یہِ یُہُس زمیٖندارن نۄقصان گوٚو، ژوٗنٛٹھۍ والٮ۪ن، باغہٕ والٮ۪ن نۄقصان گوٚو، اے مدد کرن والہِ رۄبہ، اے غیبی مدد کرن والہِ، اے پنٕنۍ تایید و نصرت سوزن والہِ رۄبہ، یِمن سارنٕے باغہٕ والٮ۪ن کر پنٕنۍ تایید و نصرت عطا، پنُن غیبی مدد کرُکھ عطا، زمیٖندارن کر مدد، نڑِ مزورن کر مدد، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ کورِ چھے اسہِ بالغ، نیٚچی چھِ اسہِ بالغ، اے عرشہِ والہِ، نیک جوڑٕ کرُکھ عطا، پُرسکوٗن زندگی کرُکھ عطا، خۄشحال زندگی کرُکھ عطا، دیندار زندگی کرُکھ عطا۔ سانٮ۪ن مالٮ۪ن ماجن ول عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ عرشہِ والہِ، اسہِ ترٲوزِ نہٕ مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ آزمٲیش۔ یِمن مٲلۍ مٲلۍ زِندٕ، تِم تھٲوزٮ۪کھ ٲخری دمس تام پننہِ گاشہِ، پننہِ کۄٹھِ۔ اسہِ تہِ تھٲوزِ پننہِ گاشہِ، اسہِ تہِ تھٲوزِ پننہِ کۄٹھِ۔ پروردگار، اسہِ تھٲوزِ نہٕ زندگی منٛز پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ ٲخری لمحات کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان، پٔتِم گٔڑی کٔرزِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲوزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ گزٲرِش کرو پننِس محترم عبدالرشید وانی صاحب ولد عبدالعزیز وانی صاحب، ساکن آرتھ بڈگام، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ روحینہ اختر بنت بالغہ عبدالرحمان وانی، ساکن آرتھ بڈگام سٕنٛز زوجیت شبیر احمد شاہ صاحب ولد محمد سلطان شاہ صاحب، ساکن دہرمنہ بڈگام سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد و زیورات 4,05,771 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدینن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، روحینہ اختر سُنٛد نفس شبیر احمد شاہ صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم عبدالحمید وانی صٲب تہٕ محترم عزیزم وحید الرحمان وانی صٲب، تُہۍ زٕ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ پننِس گوٚبرس ناکح یِمن کرو گُزٲرِش، محترم شبیر احمد شاہ صٲب ولد محمد سلطان شاہ صٲب، ساکن دہرمنہ، بڈگام، کشمیر، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدینن ہٕنٛز شہادت سۭتۍ، باقی مسلمان ہٕنٛز حٲضری اندر چھِ أسۍ روحینہ اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ زوجیت خٲطرٕ روحینہ اختر سُنٛد نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.